بسم اللہ الرحمن الرحیم۔ السلام علیکم ڈِیَر سٹوٗڈنٛٹس، کلاس تھٲڈ، سبجکٹ چھُ اِنگلِش، ٹاپِک my self. بہٕ چھَس تمام بچن گۄڈٕنٮ۪تھ کران عیٖد مُبارک۔ تۄہہِ آسیو اَصٕل پٲٹھۍ منٲومٕژ عیٖد۔ رب العالمیٖن تھٲونو خۄش تہٕ خۄشحال۔ گوٚبرِو، تُہۍ کٔڑِو سٲری بچہِ ہٮ۪کن پنٕنۍ کاپی پٮ۪نسل کٔڑِتھ، تِم ہٮ۪کن لیکھِتھ یہِ۔ My self, my self گوٚو میں خود۔ My name is dash dash. مےٚ چھُ أکِس لٔڑکہٕ سُنٛد ناو لیوٗکھمُت عاشق حسین ڈار۔ تمام بچہِ ہٮ۪کن یَتھ منٛز پنُن ناو لیکھِتھ۔ کوٗر آسہِ، سُہ ہیٚکہِ پنُن ناو لیکھِتھ، لٔڑکہٕ آسہِ، سُہ ہیٚکہِ پنُن ناو لیکھِتھ۔ I am a boy. یہِ لٔڑکہٕ چھُ وَنان، My name is Ashiq Hussain Dar. مےٚ ہسا چھُ عاشق حسین ڈار ناو۔ یا کوٗر آسہِ، سُہ ہیٚکہِ پنُن ناو لیکھِتھ، سُہ ہیٚکہِ پنُن ناو ؤنِتھ۔ I am a boy. اگر کوٗر آسہِ، سُہ لیکھِ، I am a girl. I study in GMS Bandi Mohalla Handwara in class third standard. I go to school daily. I keep my classroom neat and clean. My date of birth is, مےٚ چھِ ییٚمہِ جایہِ لیوٗکھمُت گۄڈٕنٮ۪تھٕے، 10 مارٕچ 2012۔ تمام بَچہِ ہٮ۪کَن پَنٕنۍ DOB ییٚمہِ جایہِ لیکھِتھ۔ یہِ چھِنہٕ یہِ کینٛہہ عاشق حسینَس چھِ یِہوٚے DOB، نہ، أمِس آسہِ بیٚیہِ تہِ کینٛہہ۔ بَچہِ ہٮ۪کَن پَنٕنۍ پَنٕنۍ DOB ییٚمہِ جایہِ لیکھِتھ۔ أمِس گژھِ آسٕنۍ پَتہ کہِ میٛٲنۍ DOB کیٛاہ چھِ۔ I live at Handwara. My hobby is to play cricket. My aim in life is to be a teacher. کٲنٛسہِ آسہِ مطلب پَنٕنۍ ایم، بہٕ گوٚژھ ٹیٖچَر بَنُن، یا کٲنٛسہِ آسہِ پَنٕنۍ ایم کہِ بہٕ گوٚژھ ڈاکٹر بَنُن، کانٛہہ سکالر بَنُن۔ یہِ چھُنہٕ یِہوٚے یوتَن کینٛہہ کہِ مےٚ لیوٗکھ ٹیٖچَر تہٕ پَتہٕ لیکھِو تُہۍ ٹیٖچرٕے۔ نہ، یہِ چھُ تۄہہِ پَنٕنۍ مرضی، پَنٕنۍ ایم کیٛاہ آسہِ تۄہہِ، پَنٕنۍ لایف کیٛاہ آسہِ تۄہہِ، تۄہہِ کیٛاہ آسیو پنٛنِس دٮ۪ماغَس منٛز کہِ بہٕ کیٛاہ گوٚژھُس بَنُن۔ اللہ تعالیٰ بَنٲوِنو تی۔ I wake up early in the morning. ؤنِو، my name is، بیٚیہِ وَنو أسۍ، بہٕ وَنہٕ اَمہِ جایہِ اَمِچ meaning. My name is Ashiq Hussain Dar. مےٚ چھُ ناو عاشق حسین ڈار۔ مےٚ ووٚن گۄڈٕنٮ۪تھٕے کہِ تُہۍ ہیٚکِو پَنُن پَنُن ناو ؤنِتھ۔ I am a boy، بہٕ چھُس اَکھ باے، اَکھ لٔڑکہٕ۔ I am a girl، بہٕ چھَس اَکھ لٔڑکی۔ I study in GMS Bandi Mohalla. بہٕ ہسا چھُس بانڈی محلہ، میٛٲنِس سکوٗلَس چھُ ناو GMS بانڈی محلہ۔ بہٕ چھُس پَران أتھۍ تھٲڈ کلاسَس۔ I go to school daily. بہٕ چھُس سکوٗل ڈیلی یِوان۔ I keep my classroom neat and clean. مےٚ چھُ آسان پَنُن کلاس یا بہٕ چھُس پَنُن کلاس صاف تھاوان۔ بیٚیہِ چھُ میون سکوٗلَس منٛز چھُ ہوا تہِ، میون سُہ کلاس چھُ آسان صاف سُتھٕر۔ My date of birth is، مےٚ ہسا چھِ ڈیٹ آف بٔرٕتھ 10 مارٕچ 2012۔ یِتھَے کٔنۍ لیکھِو تُہۍ پَنُن پَنٕنۍ DOB۔ I live at Handwara. بہٕ ہسا چھُس ہندوارہ روزان۔ کانٛہہ لٔڑکہٕ آسہِ یا کانٛہہ کوٗر آسہِ بیٚیہِ کُنہِ محلَس منٛز روزان، کُنہِ جایہِ، کھۄنہٕ بال آسہِ، بانڈی محلہ آسہِ، یا کُنہِ تہِ جایہِ آسہِ، تہٕ کُنہِ تہِ جایَن آسہِ، سُہ ہیٚکہِ تَتھ جایہِ لیکھِتھ ناو۔ My hobby is to play cricket. کٲنٛسہِ لٔڑکہٕ چھِ آسان پَسنٛد کہِ بہٕ گِنٛدٕ کِرکَٹ، یا کٲنٛسہِ کورِ چھِ آسان پَنٕنۍ پَسنٛد کہِ بہٕ گِنٛدٕ جال بیٹ یا کھو کھو یا کانٛہہ تہِ گیم۔ یہِ چھِنہٕ یِہوٚے گیم کینٛہہ، کانٛہہ تہِ گیم ہیٚکِو تُہۍ گوٚبرِو لیکھِتھ۔ My aim in life is to be a teacher. کٲنٛسہِ چھِ آسان پَنٕنۍ ایم، بہٕ گوٚژھ ٹیٖچَر بَنُن، کٲنٛسہِ چھِ آسان پَنٕنۍ ایم، بہٕ گوٚژھ ڈاکٹر بَنُن، کٲنٛسہِ چھِ آسان پَنٕنۍ ایم کہِ بہٕ گوٚژھُس بیٚیہِ کُنہِ ڈِپاٹمٮ۪نٛٹَس منٛز آسُن۔ تہٕ سُہ ہیٚکہِ پَنٕنۍ پَنٕنۍ لیکھِتھ۔ I wake up early in the morning. بہٕ ہسا چھَس صُبحٲے نیران واکَس early in the morning. تہٕ گوٚو تۄہہِ آسیو سَمجھَس منٛز آمُت، واک مطلب گوٚو أسۍ چھِ کَران واک صُبحٲے، ہوا چھِ أسۍ چٮ۪وان، فرٛٮ۪ش ہوا، کہِ تَمہِ سۭتۍ چھِ أسۍ دۄہَس روزان فرٛٮ۪ش۔ یِژ پھِرِ أسۍ اَیَر چٮ۪مو، صاف سُتھرٕ آسہِ صُبحٲے، تہٕ تان سٲنۍ چھِ روزان یَلہٕ، سٲنۍ باڈی چھِ آسان یَلہٕ، أسۍ چھِ ہٮ۪کان أتی دۄہَس اَصٕل پٲٹھۍ روٗزِتھ۔ تہٕ اَمہِ سۭتۍ چھِنہٕ کانٛہہ مطلب خۄدا رٔچھِن دود داغ کَران کِہیٖنۍ، صحت چھُ روزان ٹھیٖک۔ تہٕ شُکریہ۔